تۄہہِ کیٛاہ؟ او، ٹٮ۪نٛٹہٕ تَلہٕ ژھۄپہٕ۔ یہِ کیٛاہ کَرِ؟ زَنہٕ چھُ یہِ لونٛڈٕ۔ تہٕ وٕچھِو توتہِ کیٛاہ اوس۔ کیٛاہ وٕچھِ؟ بیکل کَتھٕ چھےٚ کَران موجہِ تۄہہِ۔ ژےٚ تہِ السلام علیکُم۔ ژےٚ تہِ ما چھُے نفسَس سۭتۍ؟ طلاق جی، مےٚ کوٚر ترٛیٚیہِ لَٹہِ کوٚر مےٚ ہیلو ہیلو۔ یہِ دوٚپمَے ووت ژٕ کوٚت؟ یہِ اوٚنُم أمِس کورِ تہِ، وۄنۍ کیٛاہ تہٕ غلط؟ باجان، ییٚمِس سۭتۍ کر کَتھ۔ ہو۔ ییٚمِس ووٚن پانَے۔ وَن سا دَپُس یہِ۔ آ، وَنُس پانَے، یہِ دَپان کیٛاہ کوٚت؟ ماما شفیع، ژیرٕ گوٚو 2:30 بجے ییٚتہِ۔ تہٕ ژٕ وَنُس مےٚ پانَے۔ تٔمۍ وَنناو أمۍ تھی یورٕ چاے۔ ہیلو۔ وعلیکُم سلام۔ اَوَے بہٕ چھَس ٹھیٖکٕے۔ ہتا ژٕ وَن تہٕ مےٚ، ژےٚ چھُے یہِ یُن کِنہٕ یہِ ہسا یہِ، یِم سوزَکھ بہٕ تیٚلہِ کٲنٛسہِ تھٔجیرا وٲلِس سۭتۍ؟ ماما، وۄنۍ دِ مےٚ تہِ کینٛہہ لَگیو، بہٕ تہِ آسہٕ وۄنۍ أتھۍ کُن کران۔ نہ، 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 بہٕ چھُس یہِ پرٛاران۔ خانٛدرا وانٛدرا پَتہٕ دِمہوے۔ نہ، ژےٚ چھےٚ پَے، وۄنۍ چھُس بہٕ تہِ آسان وَلہٕ جلدی، وَلہٕ جلدی۔ اَوا، اَوا، اَوا۔ پَکھ تیز، کینٛہہ پَرواے چھُنہٕ، ژےٚ دِمہوے، ژےٚ دَپان نہ، بہٕ چھُس نیٚبرٕ کَنہِ تہٕ ؤتھِو۔ دَپان بہٕ چھُس نیٚبرٕ کَنہِ۔ نیٚبرٕ کَنہِ؟ اَوَے۔ تَلہٕ تیٚلہِ تُہۍ نیروا؟ اَوا، اَوا، نیرو۔ اوہ، لگے۔ ؤتھِو۔ نیر خۄدایَس تہٕ نبیَس حوالہٕ۔ وۄتھ لگے۔ روش تہٕ رفاقت کٔرنو۔ تاکہِ وۄنۍ یہِ یوٗسفَس دٔپۍزٮ۪س، موج یی ہے پانَے، مگر صحتٕے چھُم نہٕ ٹھیٖک۔ تُل کینٛہہ نہ چھُنہٕ۔ اَصٕل پٲٹھۍ۔ مگر بدل چیٖز اوس نا۔ أمِس کورِ ؤنۍ زِ سلام۔ تۄہہِ تہِ یِمَن ہے دۄشوٕنی سال اوسُے تورُک۔ ماجہِ تہِ تہٕ انم جی تہِ۔ تہٕ نا، یوٗت چھا زیٹھراوان بیکلا؟ آ، سال کوٚر تٔمۍ، تٔمۍ دَپیو، 60 نفر یِیِو۔ تہٕ نا، مےٚ دوٚپُس، نہ، نہ، یہِ چھُنہٕ کینٛہہ۔ وۄتھ دادا۔ ڈاکٹر صٲب، ووت سا؟ تُل یہِ۔ تُل یہِ۔ تُل لگے۔ پٔکِو سا۔ نیروا تیٚلہِ موجہِ؟ نیروا؟ اَوَے، نہ، ییٚمِس پرٛژھ دَپُس، کَر وۄنۍ نِکاح یہِ؟ آ، وَنہ، أمِس بٔے وَنَس۔ کَروا نِکاح؟ ہاں؟ کَروا؟ پانَس تام چھُو۔ او، نہ، وۄنۍ ژٕ کیٛاہ وَنان پانَس تام چھُ؟ کَر أمِس وَنہٕ قبوٗل۔ مےٚ وَن یہِ ژٕ قبوٗل کَرِکھا نہ کَرِکھا؟ اَوا، اَوا۔ کَروا؟ اَوا، اَوا، اَوا۔ اچھا۔ بوٗزتھا؟ اَوا، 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 اَوا۔ کَرِکھا؟ آ۔ بسم اللہ کٔرِتھ۔ اچھا، بِہِو۔ نیر سا۔ اچھا، بِہِو۔ ہو ماما۔ ہو۔ یوٗرۍ یِو۔ کیٛاہ آو؟ وۄنۍ دٔپۍ زِ تٔمِس یوٗسفی انکلس۔ اچھا۔ دٔپۍ زِ سُہ موٗڈ ٲسۍ نہٕ رٹان تَمہِ آیہِ۔ کینٛہہ پرواے چھُنہٕ، بہٕ وَنَس۔ ژےٚ چھےٚ پتہ، یہِ چھُنہ کھوژان پتہٕ۔ کینٛہہ چھُنہٕ، بہٕ وَنَس پانَے۔ زیُٹھ چھُ ہیٚکھ وۄنۍ ژٕ۔ اَوا، اَوا۔ زیُٹھ، ژےٚ کینٛہہ پانے پرواے تَتہِ نَس بہٕ وَنَس، بہٕ کَرٕ پانَے سورُے۔ بوٗزتھا؟ بہٕ کَرٕ پانَے۔ دٔپۍ زٮ۪س نرمی یوٗت نہٕ۔ اَدٕ کیٛاہ، اَدٕ کیٛاہ۔ ماجے لوگ کیٛاہ؟ ژٕ کیٛازِ چھُے گژھان موج؟ کیٛاہ حظ، کیٛاہ حظ؟ ہے، خوشی ہُنٛد موقعہٕ کیٛاہ ہے روے؟ تۄہہِ وایہِ لگے وۄنۍ۔ کیٛاہ؟ وۄنۍ کیٛاہ؟ کَرِ وۄنۍ ژھۄپہٕ نَے۔ کر وۄنۍ ژھۄپہٕ، بہٕ لگے ؤنِتھ۔ مہ ہے وَدُن بُتھِ۔ یہِ چھُ خوشی ہُنٛد موقعہٕ۔ جُنید، کرناو نہٕ ژھۄپہٕ، ژٕ چھُکھ تیٚلہِ مٔدُر۔ تُلو نا، وَلہٕ، أسۍ ہے بیٚہمو۔ وَلَے موج یوٚتنَس نَے، وَلہٕ یوٚتنَس۔ ہتا وَلہٕ ہوٚتام ہو گژھو۔ تِم لگے پٔکِو۔ اَوَے، ہتا وَے ژےٚ شادے مُبارکس درٛاے لولو۔ ژےٚ شادے مُبارکس درٛاے لولو۔ ژےٚ شادے مُبارکس درٛاے لولو۔ شادی مُبارکس درٛاے لولو۔ ہتا یزمانس تہٕ یزمان باے لولو۔ شادی مُبارکس درٛاے لولو۔ نہ سٲری ؤنِو ہتا۔ أسے شادے مُبارکس درٛاے لولو۔ أسے شادے مُبارکس درٛاے لولو۔ تہٕ یزمانس تہٕ یزمان باے لولو۔ أسے شادے مُبارکس درٛاے لولو۔ أسے شادے مُبارکس درٛاے لولو۔ شادی مُبارکس درٛاے لولو۔ شادٕ بوتھ وۄنۍ، شادٕ پننہِ ہٹہِ وۄنۍ بوتھ۔ ؤنِو، ؤنِو، نہ، میون نَے موج ووٚنوُے۔ آے دۄکھ لوٚگمَے۔ یار ژوٚلمَے سرحد پار۔ پار نَے چھُنہٕ اَسہِ گژھُن۔ آے دِلدار ژوٚلمَے۔ پیٚنٲیِو چوب، پیٚنٲیِو چوب۔ اچھا، یوٚت تام سرحد گژھُن۔ پار۔ سرحد پار۔ اچھا تُل۔ وَن، بَدل۔ ہتاے مہراز۔ لاگ مال لوگ۔ ہتاے یہِ ہسا بۄنہٕ پورِ مال لوگ۔ مال لوگ، مال لوگ۔ تۄہہِ بۄنہٕ پورِ مال لوگ۔ مال منٛز آے نظر ڈٔجماے۔ یار ژوٚلمَے سرحد پار۔ ژوٚلمَے، یار ژوٚلمَے، یار ژوٚلمَے۔ پٔکِو ہتاے، پٔکِو۔ تۄہہِ وَنہٕ بہٕ، ژےٚ کیٛاہ گوٚوُے؟ اَسہِ چھُ پرٛژھمُت ییٖتن متہٕ ییٖتن۔ اَسہِ چھُ پرٛژھمُت ییٖتن متہٕ ییٖتن۔ اَسہِ چھُ روٚنمُت ییٖتن متہٕ ییٖتن۔ اَسہِ چھُ پرٛژھمُت ییٖتن متہٕ ییٖتن۔ پٔکِو، پٔکِو وۄنۍ حظ۔ اَسہِ ہے سال کوٚرمُت مامہٕ قبیٖلس۔ ماما، تُل یہِ لگیو۔ مطلب، بہٕ ہا تُل۔ اَسہِ ہے سال کوٚرمُت چھُ مامہٕ قبیٖلس۔ مامہٕ قبیٖلس۔ مامہٕ قبیٖلس۔ اَدَے مام ییٖتن تہٕ مامَنہِ گرِ بِہتن۔ اَسہِ چھُ روٚنمُت ییٖتن۔ اَسہِ ہے سال کوٚرمُت چھُ شادنِس قبیٖلس۔ شادنِس قبیٖلس، شادنِس قبیٖلس۔ دوٚپمَے قبیٖل ییٖتن تہٕ شہد سٲنۍ گرِ بِہتن۔ اَسہِ چھُ روٚنمُت ییٖتن۔ اَسہِ چھُ روٚنمُت۔ ہتا گٲڑی نہٕ نٔنۍ۔ یہِ کہِ پکان آسہِ تَلہٕ۔ تہٕ فون کرُس۔ پکان آسہِ۔ کیٛاہ گوٚس؟ بہٕ واتو گرِ نہ چھُم کٕہٕنۍ۔ بہٕ بیٚہمَے اندر کُن۔ نہ تَتہِ نَے کٕہٕنۍ، دروازٕ یَلَے۔ رجب کاکس ما ہٮ۪مہٕ ہاو رۄخصت؟ ہتا بہٕ، ہتا، ہاو رجباب۔ ہاو یپٲرۍ ہاو، ہتا نٮ۪بر نیرتو۔ ہتا یِمو گژھن وارٕ کار ہورو۔ ہتا ییٚمِس جُنید صٲبس چھُنہٕ نِشٲنۍ۔ أسۍ وارٕ کار، أسۍ وارٕ کار۔ نِشٲنۍ أسۍ۔ کر گٔژھِو؟ أکہِ درٛایہِ۔ ٹھیٖک، وارٕ کار، مُبارک چھُو، مُبارک۔ سلامت، سلامت۔ مُبارک چھُو۔ تہٕ گژھ نا تیٚلہِ؟ اَوا، خۄدایَس حوالہٕ۔ تہٕ یہِ چھُے مام، یہِ ہسا شہادس۔ یا۔ اَوَے۔ ٹھیٖک۔ تہٕ بیٚیہِ چھُس بوے۔ ٹھیٖک۔ بیٚیہِ گٔے شَفہٕ پانہٕ۔ اچھا۔ اَوَے لگے۔ ہُہ کورِ حظ ما نیٖہُن؟ نہ، یہِ بیٖٹھ گرے، نو گرِ نَے کٕہٕنۍ۔ کیٛازِ؟ نو اَتہِ۔ وعلیکُم السلام۔ یہِ چھُے بوے أمِس۔ اَوا، ٹھیٖک۔ شہادس۔ اَوا، ٹھیٖک پٲٹھۍ۔ تہٕ نیر نا تیٚلہِ؟ نیٖرِو خۄدایَس حوالہٕ۔ ہتو نیٖرِو خۄدایَس حوالہٕ، ہتو۔ نیٖرِو خۄدایَس حوالہٕ۔ بہٕ وَژَے اَندر کُن تہٕ تَتہِ نہ چھُے مےٚ کٕہٕنۍ۔ مگر نیر موج تیٚلہِ ہے۔ تَلہٕ ژھۄپہٕ کر ہتو۔ وۄنۍ کیٛاہ تھوٚومُت یاد؟ کینٛہہ پرواے چھُنہٕ، کینٛہہ چھُنہٕ۔ اَصٕل پٲٹھۍ کٔرۍ زِ تَتٮ۪ن پٲٹھۍ، اَصٕل پٲٹھۍ۔ دِلاس مداس کَتھ تِمَن سۭتۍ، بوٗزتھا؟ پرواے چھُنہٕ، اَصٕل پٲٹھۍ، اَوا، اَوا۔ بیٚیہِ یہِ ہسا یہِ لیکھزیو سورُے کیٛاہ۔ سورُے کینٛہہ لیکھو۔ اَوَے۔ اچھا، نیر۔ پَکھ لَگیو۔ جِنید صٲب، نیر وۄنۍ۔ نیٖرِو خۄدایَس۔ اچھا، نیر۔ نیٖرِو۔ نیٖرِو، ہتو أمِس کر فون۔ بٲے جان، ژٕ کھیٚزِ وۄنۍ حِساب سانٕے۔ ہتا پَکھ اُکُن، سڑکہِ پٮ۪ٹھ چھُ یَس وَنان۔ بہٕ چھُس راتہٕ پٮ۪ٹھ فاقے۔ ہو، تَمہِ آیہِ نا کھیٚزِ، ییٚمہِ آیہِ کھٮ۪وان چھُکھ۔ ہتا پَکھ اُکُن ژٕ۔ کیٛاہ؟ گٔژھِو خۄدایَس حوالہٕ۔ 5 پٮ۪ٹھ لَگہِ تِم نہ چھِ وٕنہِ کُنہِ نٔنی۔ پکان آسہِ، أمِس چھُ لگان ٹایم۔ کوٚت وٲتۍ؟ پکان، پکان آسہِ، پکان آسہِ۔ یوٗت کیٛازِ گوٚو ژیر یِمن؟ ہے، بَل سا، وۄنۍ گژھن جامس منٛز پھسان اورٕ یورٕ، أمِس چھا بیٚیہِ اَکوے کار طلاق جی؟ یہِ چھُ ناموار، أمِس چھُ واریاہ کار۔ نہ، تِم تہِ آسن نا پرٛاران تَتہِ۔ نہ، تہِ چھُ پوٚز، پرٛاران آسن تہٕ مےٚ باسان، أسۍ تھاوو ٹریکٹرس پٮ۪ٹھ پٔکِتھ۔ ییٚتہِ چھُ باسان۔ مےٚ باسان، آیہِ، طلاق جی آیہِ۔ آ۔ سۄے چھِ گٲڑۍ۔ اَوا، اَوا، سۄے چھِ۔ بۄن وَس، یہِ سامان تھاوو اَتھ منٛز، سامان۔ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ وارٕ پٲٹھۍ حظ، ٹھیٖک پٲٹھۍ چھِوا؟ اَصٕل پٲٹھۍ چھِوا؟ ٹھیٖک پٲٹھۍ؟ شُکُر پروردگار، تُہۍ ٲسوٕ ٹھیٖکٕے؟ اَوا، ٹھیٖک، ژےٚ لوٚگُے ٹایم بَلاے۔ ہتا کیوں، ییٚتے جام ترٛٹھ، پٮ۪ٹھٕ گوٚو مےٚ گاڑِ پنچر، وۄنۍ ترٛوو ٹٲرٕے تٔمِس نِش۔ ہاں، سانہِ وِزِ گوٚوُے ژےٚ ہُمہِ اَچھا، گاڑِ پَکھ ڈِکی منٛز، پَکھ ترٛاو ڈِکی منٛز۔ کیٛاہ گوٚژھ، کیٛاہ گوٚژھ، کیٛاہ گوٚژھ؟ کیٛاہ دٔلیٖل؟ تُہۍ چھِو بَڑٕ سَکھرِتھ، بہٕ رُکییَس گیٹَس، اَتہِ چھُنہٕ کِہیٖنۍ۔ ٹھیٖک۔ نہ، ژیر گوٚو نا۔ ترٛٲیِو یَتھ منٛز۔ وارٕ وارٕ، یہِ نہ زَخٕم لَگہِ گاڑِ۔ کَمہِ سۭتۍ لَگہِ زَخٕم؟ ترٛاو یہِ، ترٛاو یہِ کھڑَس منٛز۔ زَنَے چھُ شِشتٕر۔ ہَتا ترٛاو کھڑا، کیٛاہ گوٚوُے؟ تو۔ بے رَب دہ۔ واتیا؟ اَہَن واتہِ نا، مِنَت تھَیہِ۔ پٔکۍ تو۔ کھسا پَکھ ماما۔ پَتھ کَن۔ کھسہٕ برونٛٹھ کَن نیرٕ۔ اچھا، ؤلِو۔ وَل سا۔ بسم اللہ۔ رَٹ بیگ۔ شفا۔ نیروٕ تیٚلہِ؟ آ، پَکھ سا۔ نیٖرِو، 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 نیٖرِو۔ کیٛاہ چھُ وۄنۍ وٕچھُن؟ مےٚ دوٚپ خبر پرٛارُن ویٛارُن ما چھُ۔ نہ، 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 نہ۔ پَکھ۔ ژٕ پَکھ وٕنکٮ۪ن۔ اچھا، چلو گوٚو ٹھیٖک۔ باقٕے ٲسوا اَصٕل پٲٹھی؟ اہن سا، ٹھیٖک۔ ہتا مگر اکھ کتھا ونے۔ ہاں۔ ہتا ژےٚ کوٚرُتھ خانٛدر، ژےٚ نے پیالس ترٛاونہٕ پٮ۪ٹھ آز تامَتھ تھٲوِتھ پَیی بے رَب دہ۔ ہا، مےٚ کیٛاہ وٕنہِ چھُکھ ژٕ ہنٛگہٕ تہٕ منٛگ کھٮ۪نہٕ وِزِ یاد پٮ۪وان؟ اچھا، تیٚلہِ۔ وٕچھ، آز تھوٚو مےٚ تیٚلہِ تہِ عزت، ہہ؟ ہتا مےٚ بٕے جان۔ ہتا حظ بہٕ زانتھ نا، ژٕ زانکھٕے مےٚ کم پہمتھ۔ یہِ کوٚرتھٕ سورُے ییٚمہِ گاڑِ موٗجوٗب، کیوں گوٚوُے بے رَب؟ نہ، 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 گاڑِ موٗجوٗب، ہاں؟ ژےٚ کیٛاہ رووُے؟ پتہٕ بنن نا گاڑے۔ اچھا، یہِ کُسٕے چھُے ٹوٹھ؟ یہِ چھُ، یِم أمۍ سُنٛد مہٕ وَن زیادٕ، ژٕ زانہِ ہن نا یہِ؟ ہتا بہٕ کتہِ زانن؟ مےٚ وٕچھ گۄڈٕنِکہِ لٹہِ۔ کیٛاہ چھُکھ وَنان؟ یہِ کُس چھُ؟ أمِس آسن تُہنٛدۍ ہمساے تام مُریٖد۔ اچھا، یہِ چھا پیٖر؟ ہتہٕ حظ پیٖر صٲب ووٚن مےٚ حظ زُو پنُن، ژٕ اوسکھٕ ٹھیٖکٕے؟ اہن حظ، ٹھیٖک پٲٹھۍ، ٹھیٖک۔ اَصٕل پٲٹھۍ حظ؟ اَوا، ٹھیٖک۔ صحت پاک چھِ ٹھیٖک؟ اَوا، ٹھیٖک۔ اچھا، اَتھ حظ پیٖر صٲب کیٛاہ حظ وَنَے، تیٚلہِ حظ چھُ یہِ شُکُر پروردِگارَس کُن۔ وۄنۍ حظ کَرو اَتی کَتھ، مےٚ چھِ خطرناک مسلہٕ رٲژ کھنٛڈ۔ کینٛہہ نہ حظ پَرواے، کینٛہہ چھُنہٕ اگر مےٚ تَتھ گوٚو نا اَنزَر، اَہَن حظ۔ ہَتہٕ حظ چانہِ بَلاے دِنِم خۄداے، ژٕ حظ کَرَتھ بہٕ سۄنہٕ۔ ہے، ژےٚ دِمَے بہٕ 2.5 پونٛڈ انعام۔ أمِس چھُ چیٚلہِ وُن زبردست، ژےٚ کیٛاہ رووُے؟ أمِس چھُ چیٚلہِ وُن خطرناک۔ اچھا، تیٚلہِ چھُ مُبارک۔ ہَتہٕ نیرتا وۄنۍ، کیٛاہ گوٚے؟ آہی لگیو، پھوسیٛاے، پھوسیٛاے، اتو لگیو ووندِتھ شبلالا لگیو۔ اتو لگیو۔ ٲخٕر کار تہٕ گوٚو یہِ، ہہ؟ تو سُہ چھُ واریاہ مُبارک چھُے۔ سلامت، ژےٚ تہِ آسنے مُبارک رُت رُت۔ ؤلِو۔ السلام علیکم۔ اتو لالا، ژٕ چھو ٹھیٖک؟ اتو لالا، اوٚنُم پنُن گاسہٕ۔ اَصٕل پٲٹھۍ ہا، ٹھیٖک پٲٹھۍ ہا، وارٕ پٲٹھۍ ہا۔ چھُ شُبن لگیو شبلالا۔ اَدٕ کیٛاہ؟ زِٹھۍ سُنٛد کَتھٕے کر لگیو خبر کیٛاہ۔ وَلہٕ سا، وَلہٕ سا۔ نیر لگیو لالا۔ السلام علیکم۔ ہتو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ، مُبارک چھُو، ہتہِ ہتہِ یہِ چھُ سۭتۍ مُبارک، یہِ چھُ سارسٕے گامَس مُبارک۔ یہِ چھُ تۄہہِ مُبارک، پٔکِو۔ تٔرِو یوکُن۔ تَلہٕ حظ بیٚہہ ٹٲٹھۍ صٲبَس بیٚہہ ییٚتٮ۪ن۔ تَلہٕ حظ ٹٲٹھۍ صٲب، تَر حظ یوکُن۔ وَلہٕ سا۔ یِم چیٖز تھٲیِو أکسٕے سایڈَس۔ یِم تھٲیِو أکسٕے سایڈَس۔ حظ تھاو حظ وۄنۍ، ژےٚ کَتہِ اوس یوٗت وَلہٕ کینٛہہ چھُنہٕ ضوٚرَتھ وۄنۍ۔ تُل حظ تھاو حظ کۄٹھٮ۪ن پٮ۪ٹھ وۄنۍ وٕشنیر۔ بیٚیہِ ٹھیٖک پٲٹھۍ آیوٕ لٔگیو۔ آ، ٹھیٖک پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ ییٚتٮ۪ن چھُ گرٕ مسلہٕ، پرواے چھُنہٕ کینٛہہ۔ نہ، ییٚتے گرے چھُ، ییٚتے۔ بُتھ چھُ تُہُنٛدُے لگیا، مےٚ تہِ کُس، مےٚ چھُ یاران تہِ اوس۔ ژٕ اوسکھا ٹھیٖکھٕے؟ تھوٚکمُت چھُکھ لگیو تیٲری کٔرۍ کٔرۍ، ہہ؟ ہتو سورُے پیوٚو پانے کرُن۔ ییٚتہِ مو چھُ ہمساے تہِ یِوان ساتنہِ، یِم چھِ کھٮ۪نہِ یِوان برونٛٹھ، کامہِ سور کرن، کامٮ۪ن سورُن نہٕ کینٛہہ۔ ہتہٕ حظ، ییٚلہِ مےٚ صُبحن وۄنۍ خانٛدر آسہِ، پتہٕ چھِ یِوان۔ آز حظ گژھِ یہِ آسُن سورُے ریڈی میڈ۔ بوزان چھُکھہٕ؟ ژےٚ آے پَے یَتھ لوسوٕنۍ جوٲنی، گۄڈٕنٮ۪تھ گژھِ یہِ آسُن وازٕ تہِ، دیٖگچہِ تہِ، مسالہٕ تہِ، سورُے۔ ہتے طلاق جی سُہ آو بیٛاکھ کَتھ چھُکاونی، اَسہِ نا چھُ اَسے پننیار چھُ، مےٚ شِفلالَن دوٚپ، دوٚپُس سورُے پٔکۍ زِ۔ شِفلالا وٕچھو۔ مےٚ أمِس ووٚن، ییٚتہِ چھے نہٕ لگے چاے واے کِہیٖنۍ۔ بہٕ اوس لگیو لالا۔ أمۍ دوٚپ، ہُتٮ۪ن تہِ چھُ پننُے گرٕ، ییٚتٮ۪ن تہِ چھُ۔ شِفلالَن دوٚپ، دوٚپُن، ہتو سوٚٹۍ پٲٹھی پکو، بہٕ تہِ کَرٕ سوٚٹُے، سُہ تہِ کَرٕ سوٚٹُے، یا چھُ دۄنوَے گرٕ بچاوُن۔ اَوا، اَوا۔ مگر یہِ چھُ پانے زیٹھٮ۪ن، أمۍ چھُ ییٖژاہ چیٖز اوٚنمُت۔ تو شِفلالا، ژےٚ کَتھ کیُتھ اوسُے اِنوٲٹر اَنُن، گوٚو کیٛاہ سا؟ وۄنۍ کیٛاہ کَرو، أمۍ چھُ اوٚنمُت، أمِس وَنے مےٚ۔ ہے، نہ سا، یہِ کَتہِ چھُ اِنوٲٹر؟ نہ، تیوٗت دردِل نَے چھُس بہٕ، پَتہٕ اَنَس بہٕ اِنوٲٹر۔ تیٚلہِ کیٛاہ اوٚنُتھ ژےٚ؟ یہِ ہسا چھِ أمِس کورِ یِم چیٖز ویٖز۔ اچھا، کورِ چیٖز أنۍ۔ ڈَبہٕ اوس، مےٚ چھُ باسان ڈَبہٕ سۭتۍ ژےٚ چھُ وۄنۍ تیوٗت دَنہٕ تھَر کَتہِ چھُس بہٕ، پَتہٕ اَنَے ژےٚ بہٕ اِنوٲٹر لَگہِ۔ یہِ أمِس کورِ أمِس چیٖزا ویٖزا، باقٕے گوٚو یہِ اَصٕل۔ تۄہہِ ژھوٚٹرووُے، بہٕ گوس کَس منٛز خۄش۔ ژھوٚٹ پٲٹھی کَرو کیٛاہ؟ آ، ژھوٚٹُے گوٚو اَصٕل۔ اگر أمِس چیٖز ژور تَتٮ۪ن بَچَن، تِم بَچو، مےٚ بَچَن چیٖز ژور، ییٚتہِ چھُ پننُے گرٕ، ہُتہِ چھُ پننُے گرٕ۔ وۄنۍ یہِ ہسا یہِ کوٗر کَتہِ؟ ہتا کوٗر چھِ پارِ تیار گژھان، گوٚو کیٛاہ سا؟ بہٕ کَرٕ کٲم، تُہۍ چاے چیٚیِو گۄڈٕ کِنہٕ گۄڈٕ کھیٚیِو بَتہٕ؟ نہ۔ ہتہٕ کیٛاہ حظ چھُ توٚتام نہٕ کِہیٖنۍ۔ یہِ کیٛاہ حظ وَنان گۄڈٕ چیٚیِوا کِنہٕ کھیٚیِو؟ کیٛاہ گوٚے؟ ژےٚ چھُے نا نٮ۪بر درٛامُت؟